ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اوترٕ ٲسۍ أسۍ ڈل سبقٕچ مشق کران، تہٕ یُس دوٚیِم سوال اوس، تَمِکۍ یِم ٲٹھ پارٹ ٲسۍ، تِم کرے اَسہِ مُکمل۔ آز پکو أسۍ برٛونٛہہ کُن تہٕ کرو اَمیُک ترٛیٚیِم سوالہٕ۔ ترٛیٚیِم سوالہٕ چھُ، خانن منٛز دِنہٕ آمٕتۍ لفظ رلٲوِتھ بنٲوِو معنی دار جملہٕ۔ تہٕ اَسہِ چھِ اَتہِ خانہٕ بنٲیِتھ، تہٕ خانن منٛز چھِ آمٕتۍ الگ الگ لفظ دِنہٕ، تہٕ تِمن چھِ اَسہِ بناوٕنۍ جملہٕ۔ تہٕ اَمیُک جواب چھُ یِتھ پٲٹھۍ، ڈل چھُ کُل عالمس منٛز ناماوار، یعنی یہِ بنہِ اَتھ اکھ جملہٕ۔ ڈل چھُ کُل عالمس منٛز ناماوار، تہٕ یہِ گوٚو اکھ جملہٕ۔ اَمہِ پتہٕ دوٚیِم جملہٕ گوٚو اَمیُک، ڈل چھُ زبردست خطرس منٛز۔ تہٕ ترٛیٚیِم، ڈل چھُ دۄہ کھۄتہٕ دۄہ شرٛۄکنہِ لگان۔ یعنی یِم بنے اَتھ ترٛےٚ جملہٕ۔ تہٕ وۄنۍ پکو برٛونٛہہ کُن تہٕ وٕچھو، ژوٗرِم سوال چھُ، ناوتٮ۪ن چھِ واریاہ قٕسم۔ یعنی ناوٕتۍ چھو تۄہہِ پتہ، یعنی ناوُت گوٚو کٲنٛسہِ شخصہٕ سُنٛد، کُنہِ چیٖزُک، کُنہِ جایہِ ہُنٛد، کٲنٛسہِ جاناوار سُنٛد ناو۔ تہٕ دَپان، یِمَن ہسا چھِ وٕنہِ واریاہ قٕسم، الگ الگ قٕسم۔ مِثالے، خاص ناوُت۔ خاص ناوُت گوٚو یَتھ تُہۍ وَنان چھِو، مٲنۍتو تُہۍ اسمِ معرفہ۔ تہٕ یِتھَے پٲٹھۍ گوٚو عام ناوُت، اسمِ نکرہ۔ یِتھَے پٲٹھۍ چھُ اَسہِ پَتہٕ جمٲژ ناوُت تہٕ عقٲیِژ ناوُت۔ تہٕ یِم چھِ اَسہِ تِمہٕ ناوٕتۍ، تہٕ یِمَن الگ الگ، أڑۍ چھِ خاص ناوٕتۍ، أڑۍ چھِ عام ناوٕتۍ، أڑۍ چھِ جمٲژ ناوٕتۍ، أڑۍ چھِ عقٲیِژ ناوٕتۍ۔ تہٕ وۄنۍ کَرو أسۍ یِمَن الگ الگ بۄنہٕ کَنہِ تشریح کہِ کُس کیٛاہ گوٚو۔ تہٕ وٕچھِو تُہۍ وۄنۍ جواب اَمیُک۔ خاص ناوُت، سُہ ناوُت یُس کُنہِ خاص چیٖزُک، کُنہِ خاص جایہِ ہُنٛد یا کٲنٛسہِ خاص شخصہٕ سُنٛد ناو ظٲہِر کَرِ، تَتھ چھِ خاص ناوُت وَنان۔ تہٕ دَپان، خاص ناوُت گوٚو سُہ ناوُت یُس کُنہِ خاص چیٖزُک، کُنہِ خاص جایہِ ہُنٛد یا کٲنٛسہِ خاص شخصہٕ سُنٛد ناو ظٲہِر کَرِ۔ تہٕ یِتھ پٲٹھۍ مِثال چھِ ڈاکٹر شیخ محمد اقبال، یعنی یہِ چھُ أکِس خاص شخصَس ناو علامہ اقبال، تٔمِس چھُ ناو اصلی شیخ محمد اقبال۔ تہٕ جناب محترم، أمِس چھُ أمۍ سُنٛد ناو، أسۍ ہٮ۪کو نہٕ سارنٕے یہِ ناو استعمال کٔرِتھ کینٛہہ، تِکیٛازِ کہِ یہِ چھُ خاص شخصہٕ سُنٛد ناو۔ گُلمرگ، یہِ چھُ جایہِ ہُنٛد ناو۔ یِتھَے پٲٹھۍ چھُ کُلیاتِ آزاد، عبدالاحد آزاد صٲبٕنۍ یُس شٲعری ہٕنٛز سوٚمبرَن چھِ، تَتھ چھِ وَنان کُلیاتِ آزاد۔ یِم گٔے خاص، تہٕ یِم ہٮ۪کو نہٕ أسۍ کٔرِتھ استعمال پرٛٮ۪تھ کُنہِ خٲطرٕ کینٛہہ۔ دوٚیِم عام ناوُت، سُہ ناوُت یُس اِنسانَن، جانوَرَن، جاناوارَن، جایَن تہٕ چیٖزَن باپتھ عام پٲٹھۍ استعمال سپدان آسہِ، تَتھ چھِ عام ناوُت وَنان۔ تہٕ وۄنۍ اگر کانٛہہ ناوُت، سُہ آسہِ گژھان اِنسانَن، جانوَرَن، جاناوارَن، جایَن تہٕ بیٚیہِ چیٖزَن باپتھ کیٛاہ آسہِ گژھان استعمال، عام پٲٹھۍ آسہِ استعمال گژھان، تَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو عام ناوُت۔ مِثال، لٔڑکہٕ گوٚو کانٛہہ تہِ لٔڑکہٕ، پوٚنٛز، کانٛہہ تہِ پوٚنٛز، کاو، کانٛہہ تہِ کاو، کِتاب، کانٛہہ تہِ کِتاب، مٲدان، کانٛہہ تہِ مٲدان۔ یعنی یِمَن منٛز چھِنہٕ، یِم چھِنہٕ خاص کینٛہہ، یِم چھِ عام۔ یِتھَے پٲٹھۍ چھُ پَتہٕ ترٛیٚیِم جمٲژ ناوُت۔ سُہ ناوُت یُس وٲحِد آسہِ، مگر معنی نیرٮ۪س جمع ناوتیُک، چھُ جمٲژ ناوُت آسان، یا واریاہَن چیٖزَن یا نفرَن ہٕنٛزِ چھۄکہِ چھِ جمٲژ ناوُت وَنان۔ تہٕ دَپان، أسۍ وَنو یِتھ پٲٹھۍ کہِ سُہ ناوُت یُس وٲحِد آسہِ، مگر معنی چھُ اَتھ جمع نیران، معنی چھُس جمع۔ تہٕ أسۍ ہٮ۪کو ؤنِتھ، جمٲژ ناوُت ہسا کیٛاہ چھُ؟ یہِ آسہِ واریاہَن چیٖزَن یا نفرَن ہٕنٛز چھۄکہِ خٲطرٕ گژھِ یہِ استعمال، یعنی واریاہَن نفرَن ہٕنٛز چھۄکھ یا واریاہَن چیٖزَن ہٕنٛز، تہٕ تَمہِ خٲطرٕ گژھِ یہِ استعمال۔ تَتھ ہٮ۪کو أسۍ ؤنِتھ، یہِ ہسا گوٚو جمٲژ ناوُت۔ مِثالے، پنٛگت، یِتھَے پٲٹھۍ چھُ فوج، کھیوٚل، یِم چھِ باسان وٲحِد، مگر جناب محترم، معنی کیٛاہ چھُکھ نیران؟ یِم چھِ وٲحِد، مگر باسان چھِ، ہُہ جمع چھِ معنی دِوان۔ فوجُک مطلب گوٚو نہٕ اَکھ فوجی کینٛہہ، یعنی اَتھ منٛز یِم واریاہ فوجی آسَن۔ کھیوٚل، کھیوٚل گوٚو مِثال، اَتھ منٛز چھُنہٕ تیٖر اَکھ یا کُنہِ چاروٲے کھیوٚل چھُ، تَتھ منٛز چھُ اَکھ، نہ، تِم چھِ واریاہ اِکوَٹَے۔ یِمو جُملو منٛز ژٲرِو جمٲژ ناوٕتۍ۔ وۄنۍ چھُ اَسہِ یَتھ منٛز وٕچھُن جمٲژ ناوٕتۍ کٕم کٕم چھِ۔ اَمہِ کِس مشرقَس منٛز چھےٚ بالَن ہٕنٛز تَگ۔ تہٕ یُس یہِ جملہٕ چھُ، اَتھ منٛز چھِ تگ، تگ چھو تۄہہِ پَتہٕے، تگ گوٚو سلسلہٕ، قطار یا لٲن۔ دوٚیِم، پُلیٖس اوس ژوٗرَن لایان۔ اَتہِ چھُ لفظ پُلیٖس، پُلیٖس چھُ وٲحِد، مگر جمع ہورٕ چھُ گژھان استعمال، معنی چھُ یہِ دِوان پَنُن کیٛاہ؟ جمع۔ یِتھَے پٲٹھۍ چھُ ترٛیٚیِم جب۔ ترٛیٚیِم، جب چھُ بالَس کھسان۔ جب چھو تۄہہِ پَتہٕے، کھیوٚل، یعنی تیٖرٕ کھیوٚل، اَتھ چھِ جب وَنان۔ ژوٗرِم، سَب چھےٚ لٔجمٕژ۔ سَب مطلب گٔے ییٚتہِ اِکوَٹہٕ واریاہ نفر آسَن بَتہٕ کھٮ۪وان۔ چھےٚ یہِ پانہٕ لفظ چھُ یہِ وٲحِد، مگر معنی چھُ دِوان جمعُک۔ ژوٗرِم، عکٲیِژ ناوُت۔ یِم ناو کُنہِ خاص مرتبٕچ، معیارٕچ یا عملہِ ہٕنٛز باوتھ کرن، تِمن چھِ عکٲیِژ ناوٕتۍ وَنان۔ تہٕ دَپان، یِم عکٲیِژ ناوٕتۍ کیٛاہ گٔیہِ؟ یِم گٔیہِ کُنہِ خاص مرتبٕچ یا معیارٕچ یا عملہِ ہٕنٛز آسن باوتھ کران۔ تِمن کیٛاہ چھِ أسۍ وَنان؟ یِم ہسا گٔے عکٲیِژ ناوٕتۍ۔ مثلاً، ایٖماندٲری، چالٲکی، لول، بٮ۪مٲرۍ، پادشٲہی، یارٕز، یِم کیٛاہ چھِ؟ یِم چھِ جناب محترم کانٛہہ مرتبہٕ ہاوان، کانٛہہ معیار ہاوان یا کانٛہہ عمل ہاوان۔ تہٕ یِم مرتبٕچ، معیارٕچ، عملہِ ہٕنٛز باوتھ کران، تِمن چھِ وَنان عکٲیِژ ناوٕتۍ۔ یِمن منٛز ایٖماندٲری چھِ، چالٲکی چھےٚ، لول چھُ، بٮ۪مٲرۍ چھِ، پادشٲہی چھِ، یارٕز چھِ۔ تہٕ یہِ اوس یوٚتام یِمن ناوتن ہٕنٛدۍ یِم الگ الگ قٕسم ٲسۍ، تِمن مُتعلِق کینٛہہ زان۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ أسۍ برٛونٛہہ کُن یَتھ باقٕے یِم، یَتھ چھُ تھوڑا بیٚیہِ کینٛہہ بۄنہٕ کَنہِ اَسہِ جُملہٕ، یِم جُملہٕ تہِ کَرو أسۍ۔ یِمو جُملو منٛز ژٲرِو عکٲیِژ ناوٕتۍ۔ دَپان، یِمو منٛز ژٲرِو سا تُہۍ عکٲیِژ ناوٕتۍ۔ جواب چھُ، ڈل چھُ مٲرۍ موٚنٛد سر۔ اَتھ منٛز یُس عکٲیِژ ناوُت، سُہ چھُ مٲرۍ موٚنٛد۔ دوٚیُم، ڈل چھُ کٔشیٖرِ ہُنٛد شوٗب، یعنی شوٗب چھُ اَتھ منٛز عکٲیِژ ناوُت۔ تہٕ ترٛیٚیِم چھُ، سٲنۍ باغ چھِ لوٗبوٕنۍ، تہٕ لوٗبوٕنۍ چھُ اَتھ منٛز عکٲیِژ ناوُت۔ تہٕ ژوٗرِم گٔے، یارٕز گژھِ نہٕ ژَٹٕنۍ، یارٕز چھُ اَتھ منٛز عکٲیِژ ناوُت۔ تہٕ یِتھ پٲٹھۍ گٔے یوٚتام یِم ناوتن ہٕنٛدۍ قٕسم مُکمل۔ تہٕ اِنشاء اللہ بیٚکِس ویٖڈیووَس منٛز کرو، آسہِ تۄہہِ اَمہِ سبقٕکۍ باقٕے یِم سوال چھِ، تِم آسَن۔